تیٚلہِ گژھن تِتھی بچہِ تیار یِم پننِس مٲلِس قتل چھِ کران، تیٚلہِ گژھن تِتھی بچہِ تیار یُس ڈاکٹرس چھُ ونان، تیٚلہِ گژھن تِتھی بچہِ تیار یُس ڈاکٹرس چھُ ونان، دپان چھُس کہِ میون مول چھُ ایڈمِٹ، بہٕ دِمے ژےٚ لچھ رۄپیہِ، مگر أمِس کر ژٕ زہر انجیکشن۔ اولادِ صالح ہیٚکہِ سُے بٔنِتھ یُس درسگاہ یی۔ اولادِ صالح ہیٚکہِ سُے بٔنِتھ ییٚمِس مٲلِس پننہِ زندگی منٛز فکر آسہِ، بہٕ بناو باغ، بہٕ بناو باغ، بہٕ بناو ژوٗنٛٹھۍ کُل، اتھ لبہٕ بہٕ پگاہ پھل۔ یِتھے پٲٹھۍ چھُ یہِ بچہِ، یہِ چھُ بناوُن، یہِ ہیٚکہِ نہٕ آسمٲنۍ ؤتھِتھ کینٛہہ۔ اگر نہٕ کوٗشِش کٔر، تیٚلہِ گژھن تِتھی بچہِ تیار یِم پننہِ ماجہِ قتل چھِ کران، تیٚلہِ گژھن تِتھی بچہِ تیار یِم پننِس مٲلِس قتل چھِ کران، تیٚلہِ گژھن تِتھی بچہِ تیار یُس ڈاکٹرس چھُ ونان، تیٚلہِ گژھن تِتھی بچہِ تیار یُس ڈاکٹرس چھُ ونان، دپان چھُس کہِ میون مول چھُ ایڈمِٹ، بہٕ دِمے ژےٚ لچھ رۄپیہِ، مگر أمِس کر ژٕ زہر انجیکشن، میٲنِس مٲلِس کر ژٕ زہر انجیکشن۔ تٔمۍ دوٚپُس، ژٕ کیٛازِ چھُکھ مےٚ یہِ ونان؟ دوٚپنس کہِ کِتھ پٲٹھۍ تام چھُ مےٚ أمِس ژوٗرِ ATM card نیوٗمُت۔ تَمیُک یُس کوڈ اوس، سُہ تہِ چھَم پتہ۔ 13 لچھ رۄپیہِ چھِ مےٚ أمۍ سٕنٛدِ اکاونٹ منٛز کٔڑمٕتۍ۔ کیٛازِ ییٚلہِ نہٕ زانٛہہ توفیٖقٕے اوس یِتھٮ۪ن مالٮ۪ن تہِ، اگر أسۍ برونٛٹھ کُن چھِنہ گژھان، ہے، درسگاہ خٲطرٕ دیٖتو 10 رۄپیہِ، درسگاہ خٲطرٕ دیٖتو 100 رۄپیہِ، یتیٖم سٕنٛدِ خٲطرٕ، بینکن ہٕنٛدۍ بینک چھِ بٔرِتھ، یہِ کٔمِس خٲطرٕ چھِ أسۍ یہِ مال تھاوان؟ کٔمِس خٲطرٕ؟ یِتھی اولاد، یِم پگاہ شراب چٮ۪وان، یِم چرس چٮ۪وان، یِم انجیکشن کران، یِم تِم کامہِ کران، رب العالمین کٔرِن رحم۔ انسانس چھُنہٕ یہِ مال پنُن کینٛہہ، مال چھُ تیُتُے یوٗتاہ خرچووُن، مال چھُ سُے یہِ لوگُن، مال چھُ سُے یہِ کھیوٚوُن، بس۔ باقٕے چھُنہٕ چون، باقٕے چھُ یہِ چانٮ۪ن وٲرثن ہُنٛد۔ ژٕ ہیٚککھ نہٕ یہِ تقسیٖم تہِ پننہِ زندگی منٛز کٔرِتھ۔ اے مالا، یہِ نا خیال آسی زٔمیٖنس ترٛےٚ ترٛکھ چھی، زٔمیٖن کھار چھے، اتھ چھُکھ ژٕ مالِک، ہیٚککھ نہٕ پننہِ زندگی منٛز تقسیٖم کٔرِتھ۔ یہِ گژھِ تقسیٖم ییٚلہِ ژٕ مَرکھ، یہِ گژھِ تقسیٖم ییٚلہِ ژٕ مَرکھ۔ یہِ چھُ قرآن بیان کران، گویا کہِ یہِ چھُنہٕ چون کینٛہہ۔ چون چھُ سُہ، اگر ژےٚ امہِ کھار زٔمیٖن منٛز ژےٚ کینٛہہ خرچووُتھ، اگر ژےٚ امہِ کھار زٔمیٖن منٛز کینٛہہ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کینٛہہ تھووُتھ، اگر ژےٚ پننہِ زندگی منٛز حلال پونٛسس پلو اوٚنُتھ پننِس پانس، پننٮ۪ن گرِکٮ۪ن، پننِس اہل و عیالس، اگر ژےٚ امہِ مالہٕ منٛز حلال غذا کھیاونووُتھ پنُن اہل و عیال، یِہوٚے چھُ چون مال، باقٕے چھُنہٕ مال چون کینٛہہ۔ یُس یہِ نوجوان چھُ، ییٚمۍ پننِس مٲلِس مُتعلق ووٚن ڈاکٹرس کہِ ژٕ کر أمِس انجیکشن، دوٚپنس، اکھ چھِم 13 لچھ، کوٚرُتھ کیٛاہ تِمن 13 لچھن؟ دوٚپنس کہِ تقریباً آسٮ۪م 5 لچھن ڈرگس کوٚرمُت استعمال، شراب چوٚمُت، چرس چوٚمُت، ٲفیٖن چوٚمُت، برٛاوُن شُگر چوٚمُت۔ لتہٕ پتہٕ آز سٲنۍ جوان، زندگی تہِ تِہنٛز برباد، مال تہِ تِہُنٛد برباد، سکوٗن تہِ تِہُنٛد ختم، مٲلِس ماجہِ نہٕ کانٛہہ تِمن سکوٗنٕے، تِمن تہِ نیوٗمُت تٔمۍ سکوٗن۔ مگر اگر تُہۍ یژھان چھِو پننِس گرس سکوٗن، پنٕنۍ بچہِ یِمو دلدلو نِش بچاوٕنۍ، تیٚلہِ ہا چھُ معہد الفرقان والحدیث تۄہہِ ناد دِوان، تُہۍ أنۍہوٗکھ پنٕنۍ بچہِ، واللہ پرنٲیہوٗکھ، یِمٕے ہیٚکن تُہنٛدِ خٲطرٕ اولادِ صالح بٔنِتھ، نیک اولاد بٔنِتھ۔ یِمٕے تُلن پگاہ اتھٕ تھوٚد، دپن، رب ارحمہما کما ربیانی صغیرا۔ ییٚلہِ چانہِ قبرِ منٛز درجاتن بلندی گژھِ، ژٕ ہا ونکھ پگاہ قبرِ منٛز، دپکھ، اے رۄبا، مےٚ کس عملہ چھُ ییٚمہِ سۭتۍ مےٚ درجاتن اندر بلندی آیہِ کرنہٕ؟ ژےٚ یی وننہٕ تتہِ، ژےٚ چھُتھ نا اُرن حال کِس درسگاہس منٛز، فلٲنۍ درسگاہس منٛز، فلٲنۍ جاے قرآنِ مجید ہیٚچھنومُت بچہِ، سُہ ہا اوسُے وٕنکیٚس نٮ۪مازِ پٮ۪ٹھ اتھٕ تھوٚد تُلِتھ، سُہ ہا اوسُے ونان، رب ارحمہما کما ربیانی صغیرا۔ میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کر تہٕ رحم، میٲنِس مٲلِس ماجہِ کر تہٕ مغفرت، میٲنِس مٲلِس ماجہِ کر تہٕ تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو مےٚ بچپنس منٛز رحم چھُ کوٚرمُت۔ اللہ تعالیٰ بڑایہِ مٲلِس ماجہِ ہٕنٛدۍ درجات بلند۔ اور قبرِ منٛز ییٚمہِ ساتہٕ اکھ انسان آسہِ، أمِس گژھن سوال، من ربک وما دینک ومن نبیک، ییٚلہِ یہِ جواب دِیہِ، صحیح جواب دِیہِ، ژوٗرِم سوال گژھِ أمِس، دَپٮ۪س، کیف عرفت؟ ژےٚ کتہِ یہِ پتہ؟" یہِ دپہِ، "قرأت کتاب اللہ وآمنت بہ وصدقت بہ۔ مےٚ چھُ دُنیاہس منٛز قرآنِ مجید پوٚرمُت، تتھ پٮ۪ٹھ اوٚنُم ایمان، تمِچ کٔرٕم تصدیق، تتے پوٚرُم میون رۄب چھُ اللہ تعالیٰ، میون دیٖن چھُ اسلام، میون نبی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔" گوٚو، یہِ گژھِ کامیاب۔ ییٚمۍ شخصن نہٕ قرآن آسہِ پوٚرمُت کینٛہہ، أسۍ زن لیکھو خبر کوٗتاہ قرآن، أسۍ زن پرو خبر کوٗتاہ قرآن، یہِ دپہِ، "ہا ہا لا ادری، بہٕ چھُس نہٕ زانان، تُہۍ کیٛاہ مےٚ ونان، تُہۍ کیٛاہ مےٚ سوال کران، نہ چھُ مےٚ پتہ میون رۄب کُس چھُ، نہ چھُ مےٚ پتہ میون دیٖن کیٛاہ چھُ، نہ چھُ مےٚ پتہ میون نبی صلی اللہ علیہ وسلم کٕم چھِ۔" دُنیاہس منٛز زن آسہِ دعویٰ خبر کوٗتاہ تہِ۔